بسم اللہ الرحمن الرحیم۔ یہِ چھُ کلاس فورتھٕ، سبجکٹ اردو۔ سون لیسن چھُ درخت کی پکار۔ پیارے بچو، السلام علیکم۔ راتھ چھُ اَسہِ پوٚرمُت پڑھنا، آز ترو أسۍ پیج نمبر 17س پٮ۪ٹھ۔ یہِ چھِ درخت کی پکار، یعنی کہِ اکھ کُل چھُ کران أکِس بچس فریاد زِ سُہ چھُ آسان تھٔکِتھ آمُت گِنٛدِتھ، تھٔکِتھ، ترٛاوان چھُ اَتَتھ دَمہٕ، تہٕ سُہ چھُ اَتہِ، تَس چھُ گژھان ڈِکِس، سُہ چھُ وٕچھان خواب، یہِ کُل یِوان أمِس نِش تہٕ یہِ وَنان أمِس پَنٕنۍ فریاد بوزناوان أمِس۔ اَمہِ پَتہٕ وٕچھو أسۍ برٛونٛہہ کُن۔ درخت لوگوں کو بتائے کہ درخت بے دردی سے نہ کاٹیں، جنگلوں کی حفاظت کریں۔ حامد، لوگوں کو جلانے کے لیے لکڑی چاہیے، فرنیچر کے لیے بھی لکڑی کی ضرورت ہے، مکانوں کی تعمیر کے لیے لکڑی درکار ہے، تو انسان کیا کرے، لکڑی کہاں سے لائے؟ دَپان، یہِ کُل چھِ وَنان، یہِ چھِ حامد شۄنٛگِتھٕے، یہِ چھُ خواب وٕچھان یہِ۔ یہِ کُل چھِ أمِس وَنان، لوٗکھ ہسا چھِ، لوٗکَن ؤنِو سے، لوٗکھ سَمجھاوُکھ سے زِ تِم مہٕ ژٔٹِن بَڑٕ بے دردی سان کینٛہہ اَسہِ۔ أسۍ چھِ لۄکٕٹۍ، اَسہِ مہٕ ژٔٹِن تِمہٕ کینٛہہ۔ جنٛگلَن ہٕنٛز کٔرِن حِفاظت، یعنی کہِ جنٛگلَن ہٕنٛز حِفاظت سۭتی چھِ اِنسان سٕنٛز زِندگی تہِ۔ حامد چھُس وَنان، لوٗکَن ہسا چھِ زالنَس خٲطرٕ زیُن ضوٚرَتھ، فرنیچرَس خٲطرٕ لٔکٕر ضوٚرَتھ، یا مکان بَناونَس خٲطرٕ لٔکٕر ضوٚرَتھ۔ تہٕ اِنسان کیٛاہ کَرِ، سُہ کَتہِ اَنہِ لٔکٕر؟ اَمہِ پَتہٕ چھُس وَنان درخت۔ کُل چھُس وَنان، ان کاموں کے لیے بڑے سوکھے، بوسیدہ اور زمین پر گرے ہوئے درختوں کا استعمال کیا جا سکتا ہے، نہ کہ مجھ جیسے چھوٹے درخت کا۔ دَپان درخت چھِ، یہِ کُل چھِ أمِس وَنان، یِمَن کامٮ۪ن خٲطرٕ ہسا چھِ ہوٚکھمٕتۍ کُلۍ، دۄدریمٕتۍ کُلۍ تہٕ زٔمیٖنَس پٮ۪ٹھٕ ؤسِتھ پیٚمٕتۍ کُلۍ درکار۔ یعنی کہِ یِم آسان چھِ ہوٚتمٕتۍ کُلۍ، دۄدریمٕتۍ چھِ آسان یا پَتھر پیٚمٕتۍ چھِ آسان، تِمَے چھِ اِنسان گژھِ تِمنٕے ہُنٛد استعمال کَرُن، نہ کہِ یُس کھڑا درخت آسہِ، لۄکُٹ آسہِ۔ حامد، یہ بات تو صحیح ہے، لیکن، حامد چھُ دَپان، یہِ کَتھ چھِ پوٚز تہٕ مگر اَتہِ چھُس وَنان بیٚیہِ کُل، حامد کی بات کاٹتے ہوئے، سنو حامد، درخت کاٹنے سے انسان اپنا ہی نقصان کرتا ہے۔ تم جانتے ہو کہ جہاں درخت زیادہ ہوں، وہاں اچھی خاصی بارش ہوتی ہے، ہوا صاف رہتی ہے اور درخت ماحول کو آلودگی سے بچاتے ہیں۔ تہٕ حامد، اَتہِ چھِ أمِس کُل وَنان، یہِ چھِ حامدٕے کَتھ تھوڑا یہِ کَران اَتہِ ژَٹان، دَپان چھُس، حامد، بوز یوکُن، لوٗکھ چھِ کُلۍ ژَٹان، اِنسان چھِ ژَٹان کُلۍ، یہِ چھِ کَران کُلۍ ژَٹنہٕ سۭتۍ پَننُے نۄقصان۔ کیٛازِکہِ تۄہہِ چھُو پَتہ زِ ییٚتہِ زیادٕ زیادٕ کُلۍ آسَن، تَتہِ چھِ توتہِ اَصٕل روٗد پٮ۪وان۔ ہوا تہِ چھِ صاف آسان، بیٚیہِ چھِ کُلیو سۭتۍ ماحول روزان صاف، ماحول چھِ تِم آلوٗدگی نِش بچاوان۔ اب دیکھو، بارش نہیں ہوگی تو کھیتوں میں فصل نہیں اگے گی، فصل نہیں اگے گی تو انسان کو کھانے کے لیے کچھ نہیں ملے گا۔ یہِ چھِ وَنان أمِس درخت، یہِ کُل چھِ أمِس وَنان، دَپان چھِس، حامد، اب دیکھو، ییٚلہِ وۄنۍ وٕچھ ژٕ، ییٚتہِ روٗد چھِنہٕ پٮ۪وان، ییٚلہِ نہٕ روٗد پیٚیہِ کینٛہہ، تہٕ زٔمیٖنَس منٛز کھسہِ نہٕ فصلٕے کینٛہہ، دانہِ، مکٲے، توٚمُل شوٚمُل، یہِ بَنہِ نہٕ کِہیٖنۍ، سبزی۔ فصل ییٚلہِ نہٕ بَنہِ کینٛہہ، تہٕ اِنسانَس بَنہِ نہٕ کھٮ۪نہٕ خٲطرٕ تہِ نہٕ کِہیٖنۍ۔ ذرا سوچو، کتنی پریشانی ہوگی، ایسا ہوا تو انسان کہاں جی پائے گا۔ دوٚپنَس، تُہۍ سوٗنٛچِو ذرا، اگر یہِ گژھِ، لوٗکھ مۄکلاوَن کُلۍ ژٔٹِتھ، روٗد پیٚیہِ نہٕ کینٛہہ، روٗد پیٚیہِ نہٕ کینٛہہ، زٔمیٖنَس منٛز کھسہِ نہٕ کانٛہہ چیٖزٕے۔ ییٚلہِ نہٕ زٔمیٖنَس منٛز کانٛہہ چیٖز کھوٚت کینٛہہ، اِنسان کیٛاہ کھیٚیہِ؟ کۭژاہ پریشٲنی گژھِ پَتہٕ۔ ایسا ہو تو انسان کہاں جی پائے گا۔ دوٚپُس، ییٚلہِ یہِ گژھِ، اِنسان کِتھ ہیٚکہِ زِندٕ روٗزِتھ؟ اَمہِ پَتہٕ چھِ وَنان حامد، تمہاری بات صحیح ہے، ماسٹر جی نے یہ باتیں کلاس میں بتائی تھی۔ حامد چھِ أمِس وَنان، دَپان چھِس، چٲنۍ کَتھ چھِ واریاہ صحیح۔ ماسٹر جی یَن تہِ چھُ ووٚنمُت اَسہِ راتھ کلاسَس منٛز، اوس سُہ یِمَے کَتھٕ اَسہِ وَنان۔ اَمہِ پَتہٕ چھِ وَنان درخت حامدَس کُن، کُل چھُ وَنان حامدَس کُن، حامد سے انتہائی خوش ہوتے ہوئے، کیا اب ہم دوست ہیں؟ وۄنۍ چھِ وَنان یہِ کُل حامدَس کُن خوشی سان۔ یہِ چھِ گژھان خۄش، دَپان چھُس، کیٛاہ وۄنۍ بَنوا أسۍ دوست؟ حامد، ہاں، اب ہم پکے دوست ہیں۔ اتنے میں حامد جاگ جاتا ہے۔ یہِ چھِ وَنان، یہِ چھِ اوتام شۄنٛگتھٕے آسان، یہِ چھِ وَنان أمِس نِندرِ مٔنٛزی، آ، أسۍ چھِ وۄنۍ پَکہٕ دوست۔ تہٕ یِم چھِ چھِ یِمَے کَتھٕ کَران، اتنے میں حامد جاگ جاتا ہے۔ أتھۍ منٛز چھُ حامد گژھان ہُشار۔ اسی دوران اسے دور سے ایک شخص ہاتھ میں کلہاڑی لے کر آتا ہوا دکھ رہا ہے۔ درخت ڈر کے مارے کانپنے لگا اور حامد سے کہنے لگا۔ دَپان أتھۍ دوران تہِ حامد چھُ ہُشار گژھان، أمِس چھِ پٮ۪وان نظر، اَتہِ چھِ اَکھ شخص یِوان، اَکھ نفر یِوان، أمِس چھِ آسان اَتھَس منٛز تَبَر۔ یہِ چھُ وٕچھان حامد أمِس اورٕ یِوان۔ یِہوٚے یہِ کُل چھُ آسان بِچور، أمِس چھُ آسان زَن یِہوٚے ڈَر، یہِ چھُ ہٮ۪وان، یہِ چھُ آسان زَن کھۄژان، زَن چھُ آسان یہِ حامدَس کُنہٕ، یہِ چھُ آسان حامدَس کُنہٕ وٕچھان۔ درخت، حامد، اب کیا ہوگا؟ یہِ کُل چھُ وَنان حامدَس کُن، دَپان چھُس، وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ کیٛاہ گژھِ؟ تو وہ اپنے دائیں بائیں دیکھ کر ایک دم درخت سے لپٹ جاتا ہے اور چلا چلا کر کہتا ہے۔ دَپان حامد چھُنہٕ ہوکُن یوکُن چھُ ترٛاوان یہِ نظر، یہِ چھُ وَنان وۄنۍ کیٛاہ، کُل چھُ وَنان أمِس وۄنۍ کیٛاہ بَنہِ؟ حامد چھُ ترٛاوان ہوکُن یوکُن نظر، یِوان تہٕ بیٚہوان چھُ اَتھ کُلِس سۭتۍ نالہٕ موٚت کٔرِتھ اور چلا چلا کر کہتا ہے، وَنان چھُ بَڑِ بَڑِ کرٛٮ۪کھ کرٛٮ۪کھ لٲجِن۔ حامد، میرے دوست، اب تمہیں کوئی نہیں کاٹے گا۔ وۄنۍ چھُ حامد وَنان کُلِس کُن، دَپان چھُس، میٛانہِ دوستہٕ، ژےٚ ژٔٹی نہٕ وۄنۍ کٕہٕنۍ۔ ہاں، اگر کوئی کاٹنے کی کوشش کرے گا تو میں اس سے یہ کہوں گا، اگر تمہیں اس درخت کو کاٹنا ہے تو تمہیں پہلے مجھے کاٹنا ہوگا۔ یہِ چھِ أمِس کُلِس سۭتۍ نالہٕ موٚت کٔرِتھ بیٚہوان تہٕ لاگان چھِ کرٛٮ۪کھ کرٛٮ۪کھ، وَنان چھِ حامدَس، درخت، حامد چھُ وَنان کُلِس، دَپان چھُس، میٛانہِ دوستہٕ، بہٕ ژٔٹی نہٕ ژےٚ کٕہٕنۍ۔ ہاں، اگر کانٛہہ ژَٹنٕچ کوٗشِش کَرِ، تٔمِس وَنہٕ بہٕ، دَپَس، اگر ژےٚ یہِ کُل چھی ژَٹُن، تہٕ گۄڈٕ ژَٹھ ژٕ مےٚ۔ یِتھ کٔنۍ مۄکلو اَسہِ یہِ درخت کی پُکار لیسن۔ بَچو، تہٕ تۄہہِ اوس سَمٕجھ زِ کُلۍ کیٛاہ چھِ سانہِ خٲطرٕ اہمیت تھاوان، کُلۍ کۭتیٛاہ چھِ ضروٗری۔ تہٕ پَگاہ کَرو أسۍ اِنشاء اللہ اَمِکۍ سوال۔